अस्सलाम वालेकुम प्यारे बच्चों, क्लास सिक्स टी टू कोर स्टार्ट चैप्टर पंद्रह। चैप्टर स्नो एयर अराउंड अस बाय मोहम्मद मीन मीर। चैप्टर स्नो बे वन बर एयर अराउंड अस। एयर अराउंड अस मतलब गो हवा चे अस इन पक, हवा चे अस इन पक वलित, أس چھِ ہواس منٛز ؤلِتھ۔ اَیَر اِز فاوُنٛڈ ایٚوری وِیَر، زٔمیٖنَس پٮ۪ٹھ چھِ پرٛٮ۪تھ کُنہِ جایہِ ہوا۔ اَیَر اِز فاوُنٛڈ ایٚوری وِیَر گوٚو زٔمیٖنَس منٛز چھِ پرٛٮ۪تھ کُنہِ جایہِ ہوا، تیٚلہِ گوٚو آبَس منٛز تہِ چھِ ہوا، زٔمیٖنَس میٚژِ تَل تہِ چھِ ہوا، پہاڑَن پٮ۪ٹھ تہِ چھِ ہوا، اِنسانَن اَندَر تہِ چھِ ہوا، جانوَرَن اَندَر تہِ چھِ ہوا، کُلٮ۪ن منٛز تہِ چھِ ہوا۔ اَیَر وی کین ناٹ سی آیَر، أسۍ ہٮ۪کو نہٕ یہِ وٕچھِتھ کِہیٖنۍ، بَٹ وی کین فیٖل اِٹ، مگر أسۍ ہٮ۪کو نہٕ یہِ محسوٗس کٔرِتھ۔ أسۍ کیٛاہ چھِ ہوا محسوٗس کَران؟ ییٚلہِ أسۍ اَتھَس کَرو أسۍ آیَر، یا کُنہِ ساتہٕ چھِ ہوا آسان پَکان وِنٛڈ، یُس ہوا پَکوُن ہوا تَتھ چھِ وَنان وِنٛڈ۔ ییٚلہِ ہوا پَکہِ، ہوا چھِ پَلوَن دِوان دَکہٕ، اَگر أسۍ پَلو تاپَس ترٛاوو ہۄکھناونہٕ خٲطرٕ، ہوا چھِ پَلوَن دِوان دَکہٕ، وی فیٖل۔ یا اَسہِ چھِ باسان اگر أسۍ ہوا مٔنٛزۍ پَکو، ہوا آسہِ پَکان، اَسہِ چھِ باسان باڈی سۭتۍ کُس تانۍ چیٖز چھُ پَکان، دیٹ اِز اَیَر۔ وی کین ناٹ سی دَ اَیَر بَٹ وی کین فیٖل اِٹ، أسۍ ہٮ۪کو یہِ محسوٗس کٔرِتھ۔ اَیَر اِن موشَن اِز کالڈ وِنٛڈ۔ ہوا ییٚلہِ موشنَس منٛز آسہِ، موشَن گوٚو ییٚلہِ کُنہِ چیٖزٕ رفتار آسہِ، سپیٖڈ آسٮ۪س، تَتھ چھِ وَنان موشَن۔ ییٚلہِ ہوا موشنَس منٛز آسہِ، ییٚلہِ پَکان آسہِ ہوا ییٚلہِ پَکان آسہِ، تَتھ وَنو وِنٛڈ۔ وِنٛڈ کین بی ڈِسٹرٛکٹِو آر لو اِن سپیٖڈ۔ یُس یہِ وِنٛڈ چھُ، پَکوُن ہوا چھُ، یہِ ہیٚکہِ واریاہ تیز تہِ ٲسِتھ، یہِ ہیٚکہِ واریاہ سِلو تہِ ٲسِتھ۔ یوٗتاہ سِلو ہیٚکہِ ٲسِتھ یہِ، أسۍ ہٮ۪کو نہٕ سُہ فیٖل کٔرِتھ کِہیٖنۍ۔ یوٗتاہ ڈِسٹرٛکٹِو، یوٗتاہ فاسٹ ہیٚکہِ یہِ ٲسِتھ، سُہ ہیٚکہِ نۄقصان واتنٲیِتھ، سُہ ہیٚکہِ ڈِسٹرٛکٹِو ٲسِتھ، سُہ ہیٚکہِ نیچرَل کٕلایمِٹی بٔنِتھ، سُہ ہیٚکہِ اَکھ ڈِزاسٹَر اَکھ بٔنِتھ۔ اگر سُہ وِنٛڈ سپیٖڈ آسہِ واریاہ تیز آسہِ، تَتھ تہِ وَنو، اگر واریاہ تیز سپیٖڈ آسہِ تَتھ تہِ وَنو أسۍ وِنٛڈ، اگر ہواہَس واریاہ کَم سپیٖڈ آسہِ تَتھ تہِ وَنو وِنٛڈ۔ پَتہٕ چھِ وٕچھِنۍ کۭژاہ سپیٖڈ چھِ وِنٛڈِ۔ اَیَر آکِپاے سپیس، ہوا چھِ رَٹان جاے۔ تۄہہِ چھُو پَتہ ہوا چھِ رَٹان جاے۔ اَمہِ خٲطرٕ اگر أسۍ ایٚکٕسپیرِمٮ۪نٛٹ اَکھ کَرو، اَسہِ چھِ اَنٕنۍ پھۄکھ بال۔ اگر أسۍ پھۄکھ بالہِ سِرینٛج سۭتۍ بَرو اَیَر، پٮ۪ٹھ تھاووس گُل ٹایٹ کٔرِتھ، سِرینٛج سۭتۍ بَرو اَیَر، ہوا آب گژھِ نہٕ تَتھ منٛز کینٛہہ، توٚتانۍ گژھِ نہٕ تَتھ منٛز آب کینٛہہ یوٚتانۍ نہٕ تیوٗتاہ ہوا تہِ منٛز نیرِ نٮ۪بَر نیرِ۔ اگر أسۍ بۄن کِنۍ سُراخ کَرو اَتھ، اَتھ نیرِ تیوٗتاہ ہوا نٮ۪بَر یوٗتاہ آب اَندَر اَژِ۔ تیوٗت مطلب گوٚو، یوٗتاہ أسۍ ہوا اَتھ منٛز بَرو، یوٗتاہ أسۍ ہوا اَتھ منٛز اِن کَرو، تیوٗتاہ گژھِ واٹَر آوُٹ، تیٚلہِ چھِ ہوا رَٹان جاے۔ اَیَر آکِپاے سپیس۔ اَیَر